اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، اَسہِ چھُ آز پَرُن chapter number 6، safe drinking water. Safe drinking water. Water is the most common substance on earth. 7/10 of world's surface is covered by water. Water is also the most important substance on the earth. Without water, life would be impossible. Life started in water, and the bodies of all living things are mostly water. Water fills the seas and lakes. Water fills the seas and the lakes. It flows in rivers on high mountains and polar regions. It exists as snow or ice in air. It is found in the form of vapors. That is, water vapors rises in, it reaches in cold air high in the sky. It turns back into the tiny drops of water which joins to make clouds. The drops fall on the ground as rain. As water helps plants to grow, it is used for drinking, washing, cooking and bathing. For our daily use, we get water from lakes, tanks, wells and rivers. Water obtained from these sources may not be pure. ٹھیٖک چھا؟ پَتہٕ چھُ مےٚ کوسچن۔ Question number 1، what is the most important substance on earth? From where we get water? Give the use of water. یعنی کُس چیٖز چھُ، کُس مادٕ، کُس چیٖز، کُس ذخیٖرٕ، کُس مادٕ چھُ دُنیاہَس پٮ۪ٹھ اَہَم؟ Water, that is water. Where from we get water? From tanks, lakes, tanks or rivers. Give the use of water. Water used for bathing, washing, cooking, et cetera. یہِ وٕچھو safe drinking water. What is the most common substance on earth? یُس ہسا آب چھُ، یہِ ہسا چھُ اکھ بوٚڑ بار مادٕ اکھ یَتھ دُنیاہَس پٮ۪ٹھ، ذخیٖرٕ اکھ یَتھ دُنیاہَس پٮ۪ٹھ۔ 7/10 of world's surface is covered by water. دَپان دُنیاہَس منٛز چھُ 10 منٛز 7 حِصہٕ آب دُنیاہَس منٛز، دُنیا چھُ سَتو حِصو آبو سۭتۍ ؤلِتھ أنٛدۍ أنٛدۍ، یعنی سَتھ حِصہٕ آب چھُ دُنیاہَس پٮ۪ٹھ موٗجوٗد، ترٛےٚ حِصہٕ چھُ زٔمیٖن۔ Water is the also most important substance on earth. زٔمیٖنَس پٮ۪ٹھ ہسا چھُ بوٚڑ بار مادٕ اکھ، ذخیٖرٕ اکھ یہِ۔ Without water, life would be impossible. آب بغٲر زندگی ہسا چھِ آب بغٲر اِمپاسِبٕل، نامُمکِن چھُ۔ Life started in water and the bodies of all living things are mostly on water. زندگی ہسا چھِ آبہٕ سۭتۍ پٮ۪ٹھ دارمدار، زندگی ہُنٛد دارمدار ہسا چھُ آبہٕ سۭتۍ پٮ۪ٹھ۔ ٹھیٖک چھا؟ زندگی ہُنٛد دارمدار چھُ آبہٕ سۭتۍ پٮ۪ٹھ۔ Water fills the seas and lakes. آب ہسا چھُ بَران سانٮ۪ن دٔریاوَن، سمندرن، یِمن ہسا چھِ یِوان بَرنہٕ آبہٕ سۭتی۔ It flows on rivers. یُس پَتہٕ چھُ واتان گژھان کٕمَن ڈِسٹرٛبیوٗٹ؟ دٔریاوَن منٛز۔ On high mountains and polar regions it exists as snow and ice. بَڑٮ۪ن بَڑٮ۪ن پہاڑن پٮ۪ٹھ چھِ یِوان ایز، یا یِوان چھِ، وَنو أسۍ، آیِس گوٚو، سنو گوٚو برف، آیِس کیٛاہ گوٚو؟ مطلب، أسۍ چھِ وَنان آیِس، وَنو أسۍ کٲشِر پٲٹھۍ برفہٕ چاٹہِ۔ برفہٕ چاٹہِ منٛز، ٹھیٖک چھا؟ برفہٕ چاٹہِ گوٚو شِنہٕ چاٹہِ، شِنہٕ مایِن پٲٹھۍ۔ In air, it is found on the form of vapours. ہواہَس منٛز چھُ یِوان وٕچھنہٕ یہِ کَتھ منٛز، کَمہِ چہِ شکلہِ منٛز؟ بۄچھِ شکلہِ، واٹر ویپٲرٕس شکلہِ منٛز یِوان وٕچھنہٕ۔ Water vapours rises, it reaches in cold air in the high sky. Water vapours کھسان چھِ ہیوٚر کُن، یہِ چھِ واتان رَلان کَتھ سۭتۍ؟ یہِ تھاوِ کولڈ ایرٕ سۭتۍ، ٹھنڈٕ ہوا سۭتۍ، کَتھ منٛز؟ آسمانَس پٮ۪ٹھ۔ It turns back in tiny drops. تورٕ چھِ یِوان لۄکٕٹۍ لۄکٕٹۍ قطرٕ منٛز یہِ واپس۔ آف واٹٲرٕس، کٕمَن؟ آبہٕ کٮ۪ن لۄکٕٹۍ لۄکٕٹۍ قطرٕ منٛز۔ Which joins to make clouds. یُس ہسا بَناوان چھِ پَتہٕ، یہِ چھُ گژھان کٕمَن سۭتۍ جویِن گژھان؟ یہِ چھُ جویِن ٹُو میک، یہِ چھُ جویِن بَناوان چھِ clouds. The drops fall on the ground as rain. زٔمیٖنَس پٮ۪ٹھ پٮ۪وان چھِ کَمہِ چہِ شکلہِ منٛز؟ روٗد چہِ شکلہِ منٛز۔ Water helps plants to grow. یُس ہسا آب چھُ، یہِ ہسا چھُ کران سُہ پلانٹس، کُلٮ۪ن ہسا چھُ کران مدد کَتھ منٛز؟ کھسنَس منٛز۔ It is used for drinking، یہِ ہسا چھُ یِوان چٮ۪نہٕ خٲطرٕ یِوان استعمال کرنہٕ۔ واشِنٛگ، بیٚیہِ چھُ یِوان چھلنہٕ خٲطرٕ استعمال کرنہٕ۔ کُکِنٛگ، بیٚیہِ چھُ یِوان رَننہٕ خٲطرٕ استعمال کرنہٕ۔ اینٛڈ باتھِنٛگ، بیٚیہِ چھُ یِوان سرٛان کرنہٕ خٲطرٕ استعمال کرنہٕ۔ کَمہِ جایہِ درٛاے اَسہِ؟ Give the use of water for bathing, washing, cooking, etcetera۔ گوٚو یَتھ درٛاو جواب۔ اچھا، یِم جایہِ درٛاے where get from we water، یِم جایہِ وٕچھو أسۍ۔ For our daily use, we get water from lakes, tanks, wells and rivers. أسۍ حظ چھِ پنٕنۍ دۄہ دۄہ خٲطرٕ، یہِ چھِ مےٚ from where we get water from lakes, tanks, rivers, etcetera۔ ٹھیٖک چھا؟ For our daily use, we get water from lakes, tanks, wells or rivers. Water obtained from these sources may not be pure. دَپان یِمو چھِ، یُس أسۍ کران چھِ چٮ۪نہٕ خٲطرٕ آب یا چھلنہٕ خٲطرٕ آب یا کُنہِ تہِ ضروٗرت خٲطرٕ آب چھِ کران استعمال کَتہِ منٛز؟ أسۍ حظ کران یہِ حٲصِل کَتہِ؟ اَکھ چھِ کران لیکس منٛز، ٹینکو منٛز، ویلو منٛز، رِوٲرٕس منٛز چھِ آسان۔ Water obtained from these sources، یُس ہسا یِمن جاین أسۍ آب وٕنکیٚس حٲصِل کران چھِ، it may not be pure، یہِ نہ سا ہیٚکہِ نہٕ صاف ٲسِتھ کِہیٖنۍ تہِ نہٕ، ٹھیٖک چھا؟ پَتہٕ چھُ وَنان، how does water become pure؟ أسۍ کِتھ ہٮ۪کو، آب کِتھ کٔنۍ ہیٚکہِ پیور بٔنِتھ؟ We get water mainly from rains. We get water mainly from rain. أسۍ ہٮ۪کو آب کَتہِ حٲصِل کٔرِتھ؟ روٗدٕ مٔنٛزۍ۔ Rain water is the purest from our natural waters. یُس ہسا رُدٕ آب چھُ، یہِ ہسا چھُ صاف تریٖن آب کٕمو as compared to natural waters۔ یُس اَسہِ زٔمیٖن تَل آب یا یُس اَسہِ قُدرتی آب نیران، اَمہِ کھۄتہٕ ہسا چھُ رین واٹر ہسا چھُ واریاہ pure. But as it passes through the air, many atmospheric gases and waste gases from the factories mix with it. These things may make water impure. مگر یُس ہسا چھُ آب، یُس یورٕ چھُ ایٹماسفِیَر، یُس ہسا سانہِ یورٕ فیکٹریز ہُنٛد یہِ کھسان چھِ گیسز یا دٕہ چھِ کھسان یا باقٕے چیٖز کھسان چھِ یورٕ، یِمو چیٖزو سۭتۍ بَنان چھُ یہِ رین واٹر بَنان یِمو چیٖزو سۭتۍ اِمپیور، نَتہٕ ہسا چھُ یہِ پیور وار۔ اگر نہٕ یِمن جاین نہٕ فیکٹری ہُنٛد دٕہ یا یہِ گنٛدٕ ونٛدٕ آسہِ کھسان ہیوٚر کُن کینٛہہ، تِمن جاین ہسا چھُ یہِ آب واریاہ صاف، واریاہ پیور ہسا چھُ۔ ٹھیٖک چھا؟